کٲشُر افسانہٕ، یوٚتامَتھ نال ووتُم دامنس تل۔ تحریر بنسی نِردوش، قاری یوسف جہانگیر۔ یوٚتامَتھ نال ووتُم دامنس تل۔ میٲنۍ کِنۍ چھِ پرٛٮ۪تھ أکِس زٕ روٗپ، زٕ شکلہٕ یا زٕ رۄخ۔ اکھ چھُ آسان أنٛدٕرۍ، بیٛاکھ نیٚبٕرۍ۔ اکھ برٛونٛٹھۍ، بیٛاکھ پٔتۍ۔ اکھ کھٔٹِتھ، بیٛاکھ نوٚن۔ گنگا درس تہِ ٲسۍ زٕ رۄخ، اکھ ژوٗرِ، بیٛاکھ نوٚن۔ یہِ نوٚن رۄخ اوس گنگا درس سٲرسٕے دفترس اندر منٛدچھاوان تہٕ ٹاوس تُلناوان۔ مےٚ ٲس خبر زِ گنگا درنِس سیٖنس منٛز چھُ دِلچہِ جایہِ ژوٚرُے اکھ ماز لوتھُر، بے سوز، بے اثر۔ نہ اتھ کانٛہہ احساس، نہ کانٛہہ جذبہٕ۔ ژاٹہٕ حال شُرٮ۪ن ہٕنٛدِ سلیٹٕکۍ پٲٹھۍ کۭتیاہ رٕکھٕ پٔنٛزۍ کٔرتن انسان اتھ سلیٹس، اکہِ ہاہ سۭتۍ چھُ سورُے نہناونہٕ یِوان تہٕ سلیٹ چھُ بیٚیہِ صفا شیٖن ہیوٗ آسان۔ مےٚ کتہِ ٲس پتہ زِ یِہوٚے سوٚژنیومُت تہٕ ہایہِ گوٚمُت انسان چھُ امار ہوٚت دِل تھاوان۔ یہِ چھِ بیٛاکھ کتھ زِ اتھ دِلس آسٮ۪س گرٛاے لٔجمٕژ تہٕ اوے ٲس گنگا درٕنۍ زندگی پننہِ ترایہِ نِش واریاہ ڈٔجمٕژ۔ زندگی ہٕنٛزو یِموٕے ڈٔجمٕژو ترایو اوس گنگا در لُکن ہٕنٛدٮ۪ن ٹٲنن تہٕ ٹسنن ہُنٛد نِشانہٕ بنوومُت۔ دٔپِو، گنگا درس ما اوس یِمو ٹٲنو تہٕ ٹسنو سۭتۍ دِلس لگان؟ مولے نہٕ۔ کانٛہہ ژوٚک ونہِ ہٮ۪س یا موٚدُر، کانٛہہ ہتسا کٔرِتھ آلو دی ہٮ۪س یا ہتو کٔرِتھ، تس اوس برابر۔ یہِ دٔپۍزِ تہِ سانکرٲژ بٹہٕ وننس پٮ۪ٹھ تہِ ٲس نہٕ تس ژکھ یِوان۔ گنگا درس اوس سانکرٲژ بٹہٕ اوٕ کِنۍ ناو پیوٚمُت، تِکیازِ تسٕنٛدۍ کِنۍ گٔژھ سانکرات دۄہے آسٕنۍ۔ ادٕ اوس سُہ خۄش۔ رٮ۪تہٕ پٮ۪ٹھ رٮ۪تس تام تنخواہ نِنُک طریٖقہٕ اوس نہٕ تس ٹارِ کھسان۔ دفترس منٛز ٲسۍ بیٚیہِ تہِ مُلٲزِم گنگا درنہِ کھۄتہٕ کمٕے تنخواہ نِوان۔ تو پتہٕ تہِ آسہٕ تِمن 100 شوٗبہٕ، گنگا درس نہٕ اکھ۔ کالہٕ تنخواہ نِتھ اوس دوٚیمہِ دۄہ چندٕ دٕنان، وُٹھ پھیشان تہٕ وۄزُم ژھاران۔ وۄنۍ زن پرٛژھس بہٕ زانٛہہ کٲلۍ، "گنگا در، دٔلیٖل کیٛاہ چھےٚ زِ دۄہ تہِ چھُکھ نہٕ ژٕ اتھ تنخواہس کڑان؟" پھیٖرِتھ اوسُم جواب دِوان، "ادٕ کیٛاہ سا کرٕ؟ سانکرات نٕے زیٹھِ ہے، خرچہٕ ما زیٹھن مےٚ؟ توتہِ کوٚر مےٚ ییٚمہِ رٮ۪تہٕ واریاہ کنالتھ۔" یہِ ٲس سارنٕے خبر زِ سانکرات زیٹھنُک مطلب کیٛاہ گوٚو۔ بیٚیہِ مُلٲزِم ٲسۍ گنگا درُن جواب بوٗزِتھ دَب دِوان۔ اما پوٚز، مےٚ اوس زیُٹھ آسنہٕ کِنۍ واریاہ درٮ۪ر کرُن پٮ۪وان۔ ویسے اوس نہٕ مٔنٛزۍ مٔنٛزۍ مےٚ تہِ اَسُن ٹھہران، تِکیازِ گنگا در اوس دۄہن تہِ سانکرٲژ حسابہٕ نظر کران۔ تٲریٖخ زن آسہِ ہے 5 یا 15 تہٕ کانٛہہ پرٛژھٮ۪س، "گنگا در، از کٔژِم سا تٲریٖخ؟" تسُنٛد جواب اوس آسان مۄخصر، "5 سانکرات۔" نتہٕ یوٚدوَے پوٗرٕ کتھ کرییَن، تیٚلہِ گٔیوس ونُن، "از ہسا میٲنۍ کِنۍ 15 سانکرات۔" یہِ سانکرات ٲس نہٕ تس زانٛہہ مٔشِتھ گژھان۔ یِتھ کٔنۍ نہٕ مےٚ گنگا درنٮ۪ن کتھن پٮ۪ٹھ زانٛہہ تہِ ٹاو تُلمُت، مگر اکہِ دۄہ روٗد نہٕ مےٚ پانس تام۔ دٔلیٖل گٔے یہِ زِ مےٚ اوس سُلی پہن دفتر نیرُن۔ امہِ دۄہ اوس 28 تٲریٖخ۔ بہٕ نہٕ زانٛہہ گنگا درس وقت پرٛژھان۔ امہِ دۄہ پرٛژھ مےٚ گنگا درس سیوٚدُے، "وقت کیٛاہ سا آسہِ آمُت؟" گنگا درن دِژ دارِ کِنۍ نظر۔ میٲنۍ کِنۍ لوٚگ سُہ تاپہٕ رٕکھٕ وٕچھنہِ۔ مےٚ پرٛژھمَس بیٚیہِ، دوٚپُم، "ہسا، وقت کیٛاہ آسہِ آمُت؟" تورٕ دیُتنم جواب، "28مہِ سانکرٲژ ہٕنٛز 3 بجے۔" یہِ بوٗزِتھ ترٛوو ساروٕے اَسُن، یُتھ زِ مےٚ تہِ آو اَسُن۔ ہٲلۍ کانٮ۪ن گوٚو گُرُس۔ پنٕنۍ کِنۍ کرے مےٚ واریاہ پھِرِ یہِ معلوٗم کرنٕچ کوٗشش زِ سانکرٲژ سۭتۍ کیازِ چھُ گنگادرس یوٗت لگاو۔ پاے لوٚبُم نہٕ کانٛہہ۔ اما پوٚز، اکہِ دۄہ ننییہِ مےٚ یہِ اصلیت تسٕنٛدِ گرِ۔ گنگادر اوس مےٚ 30مہِ تٲریٖخہِ لیکھۍ لیکھۍ ہٮ۪وان زِ گۄڈٕنِچہِ سانکرٲژ چھا تنخواہ نیُن کِنہٕ نہ۔ امہِ دۄہ تہِ ٲس گۄڈٕنِچ سانکرات۔ کالہٕ ٲس مےٚ گنگادرس ستھ دِژمٕژ زِ پگاہ چھُ تنخواہ نیُن، تتھ چھُنہٕ کانٛہہ وڑ۔ پگاہ ییٚلہِ 4 تہِ بجے، تنخواہ بِل ٲس وُنہِ دفترسٕے منٛز۔ خزانہٕ پٮ۪ٹھ یہِ کھتاونٕچ ٲس نہٕ کانٛہہ برٛامتھ۔ بہٕ اوسُس دپان، بیٚیہِ مُلٲزِم ہرگاہ اکھ دۄہ پرٛارن پژن، گنگادر تُلہِ آسمان نکھس۔ مگر یہِ اوس میون گُمان۔ گنگادرن تُج نہٕ تنخواہٕچ کتھٕے۔ بہٕ گوس دۄن تہٕ ترٛٮ۪ن منٛز۔ مےٚ آو نہٕ پانس قرار۔ مےٚ دیُتُس یورے آلو، "گنگادر، مےٚ گژھِ معٲفی دِنۍ۔ ژےٚ پیٚیی پگاہ تام پرٛارُن۔" گنگادر آو مےٚ برونٛہہ کُن۔ بڑٕ حسرت سان ووٚننم، "مرضی تُہٕنٛز، مےٚ اوس عرض، مےٚ گژھِ توتہِ رۄپَے 1۔" "رۄپَے 1؟" مےٚ ترٛکرٲو أچھ تہٕ بُمہٕ۔ "کتھ کِژھ؟ بکار چھَو؟ کتھ سنا، بہٕ تہِ زن بوزٕ ہا۔ یوٗت کیٛاہ چھُے ژےٚ جٲرِس پٮ۪ٹھ ووتمُت؟ پگاہ تام ہٮ۪ککھ نا پرٛٲرِتھ؟ تتھ نسا چھُنہٕ چارٕ کانٛہہ۔ از چھَنہ سانکرات۔" گنگادرُن جواب بوٗزِتھ گوس بہٕ بیٚیہِ وۄتن۔ پانس سۭتۍ کوٚرُم ہنا سونٛچ۔ دوٚپُم، پرٛژھس نا ییٚمہِ وِزِ، ژٕ کیٛازِ پرٛٮ۪تھ کُنہِ کتھِ منٛز یہِ سانکرات انان؟ مگر بہریوس نہٕ، تِکیٛازِ گنگادرنٮ۪ن أچھن منٛز ٲسۍ أچھ پھِرۍ زٕ پانٛژھ زوتان۔ "کیٛاہ سا چھُکھ سونٛچان؟ دِ سا رۄپَے 1 فِلحال۔" گنگادرٕنۍ سوالن کوٚرُس بہٕ مژِ نِندرِ ہُشار۔ مےٚ ترٛوو کھوورِس چندس اتھٕ۔ وٹہٕ رۄپَے وٕچھِتھ ژوٚل گنگادرس ہٕکہٕ زیوٗٹھ وۄش نیٖرِتھ۔ مےٚ لٔج دِلس سٕسراے۔ رۄپَے دِژمس، مگر سۭتی ووٚنمس، "از شامس ووتسَے بہٕ گرٕ۔ چاے گژھِ تیار تھاوٕنۍ۔ عٲش کٔرِتھ۔" گنگادرن ترٛوو چندس رۄپَے، نس کٔرٕن دارِ کِنۍ صاف، کمرٕ منٛز تُلٕنۍ زیٖٹھۍ زیٖٹھۍ قدم۔ یوٚتامَتھ مےٚ دارِ کِنۍ نظر دِژ، گنگادر اوس ہور سڑکہِ پٮ۪ٹھ ووتمُت۔ پوٚتُس پتھ آم یِہوٚے خیال، خبر أمِس کیٛاہ اوس اَتھ رۄپیہِ کرُن؟ دفترٕکۍ کاغذات ؤٹِتھ درٛاس بہٕ سیوٚدُے گنگادرُن گرٕ پٮ۪ٹھ۔ خبر کیٛاہ کیٛاہ سونٛچان ووتُس بہٕ گنگادرُن گرٕ۔ گنگادر اوس چوکس منٛز بِہِتھ نمسکارا کٔرِتھ۔ شُرۍ تارٕ ٲسِس أنٛدۍ أنٛدۍ، برٛونٛہہ کنہِ تھال ژۄمرٕ پوریو بٔرِتھ۔ گوٚروٗ جی اوس أچھ ؤٹِتھ کینٛہہ تام منتر ہِش پران۔ مےٚ زون زِ اَوٕ، یہِ چھُ سی نارائن سُنٛد پاٹھ کران۔ أنٛدٕرۍ کِنۍ گوٚم سخ برتبہ۔ نہ ووٚنمس کینٛہہ، نہ ووٚننم کینٛہہ۔ گوٚروٗ جی ییٚلہِ پوٗزا ہٲوِتھ مۄکلیو، گنگادرن کٔڑ چندٕ منٛز سۄے وۄٹہٕ رۄپے۔ گوٚروٗ جیَن دِژ اتھ پانلوٕ ہنا، رۄپے أدرٲوٕن پانہِ سۭتۍ، پانٛژھ چھکہٕ زٕ ترٛےٚ دِژٕن گنگادرس، تٔمۍ سٕنٛدٮ۪ن شُرٮ۪ن، تہٕ ٲہی کران درٛاو چوکہٕ منٛز نٮ۪بر۔ بہٕ اوسُس اوٚتامَتھ چوکہٕ دمدارِ پٮ۪ٹھ یہِ تماشہٕ وٕچھان۔ گنگادرٕنۍ شُرۍ ٲسۍ آرٕ کٔتۍ سٕنٛدۍ پٲٹھۍ پورٮ۪ن کُن وٕچھان۔ گنگادرن دیُت سارنٕے اکھ اکھ پوٗرۍ، مےٚ ہووُن کلہٕ سۭتۍ، پکھ، ہیوٚر کھسو۔ کُٹھِس منٛز وٲتِتھ پرٛژھُس مےٚ گۄڈٕنیتھٕے یِہوٚے سوال، "ژٕ ما چھُکھ یِمن توہمن پٮ۪ٹھ تنخواہ پونٛسہٕ لاگان؟" یہِ بوٗزِتھ ترٛوو گنگادرن اسُن۔ اسنٕچ آواز ٲس عجیٖبٕے۔ زن تہٕ لۄیوِس تھالس منٛز ٲس وۄٹہٕ رۄپے نژان۔ مےٚ کھوٚت خشم۔ مےٚ دوٚپُس، "بڑٕ شکی چھُکھ ژٕ۔ تھاو سا، تھاو سا۔ مےٚ کتہِ ٲس خبر زِ أنٛدٕرۍ چھُکھ ژٕ اکھ تہٕ نیٚبٕرۍ بیٛاکھ۔ ژٕ چھُکھ دپان انتا کرن گژھن شوٚدۍ آسٕنۍ۔ سانکرٲژ دۄہ پوٗرٕ کرنُک مطلب کیٛاہ گوٚو؟ اوے چھُکھ ژٕ پان پنُن شِگناوان؟" گنگادرن دیُت رژھِ کھنجہِ میانٮ۪ن کتھن ژاپھ۔ پنٕنۍ کِنۍ اوسُس بہٕ مۄختہٕ چھکان، گاٹہٕ جار ونان۔ گنگادر اوس مےٚ تھلہِ تھلہِ وٕچھان، زن تہٕ ونان اوس، "حال متہٕ پرٛژھتم، پُتھسٕے وٕچھتم۔" ییٚلہِ مےٚ پرٛاژٕ تانۍ تھچہِ، ادٕ ووٚن مےٚ کُن گنگادرن، "بہٕ کیٛاہ چھُس، یہِ زانہِ میون بھگوان نتہٕ میون پان۔ تُہۍ اگر زانُن چھِو یژھان، مےٚ چھُنہٕ پنُن دود بوزناونس منٛز کانٛہہ حرج۔" بہٕ اوسُس أمۍ سٕنٛدِ زیوِ سٲرٕے دٔلیٖل بوزٕنۍ یژھان، مگر ٲخِر دیُتُس مےٚ دزان دزان جواب بڑٕ زٲوۍ جارٕ سان، "اہن سا، آسہِ ییٚتہِ کانٛہہ ستہٕ ناراین سٕنٛز کتھا؟" میٲنۍ یِم لفظ بوٗزِتھ گوٚو گنگادر کیُتھ تام۔ "تی بوٗزتو۔" گنگادر بیوٗٹھ مےٚ پنُن دود باونہِ۔ بہٕ لوٚگُس کن دٲرِتھ بوزنہِ۔ تٔمۍ ووٚن اکھ زیوٗٹھ وۄش ترٛٲوِتھ، "چھُکھ سا بوزان؟ مےٚ ٲس زنان۔ تس اوس ناو شانتہٕ۔ سۄ ٲس سٮ۪ٹھاہ دیشل، سٮ۪ٹھاہ جان۔ یِژھ شوٗبہِ دار زنان آسٕنۍ گژھِ، تِژھ ٲس سۄ۔ سۄ ٲس پرٛٮ۪تھ سانکرٲژ یِتھَے کٔنۍ پوٗرٕ کران۔ تسُنٛد اعتقاد اوس بدل، میون اوس بدل۔ سۄ ٲس سانکرٲژ دۄہ فاقہٕ تھاوان، پوٗرٕ کران تہٕ پتہٕ محلس بٲگران۔ مےٚ ٲس تسٕنٛز یہِ فضوٗل خرچی دۄن أچھن کھران، مگر برداش اوسُس کران۔ امہِ کِنۍ، تِکیازِ تس اوس کالہٕ پگاہ دود آسان۔ فِکرِ اوسُس نہٕ تران زِ ٲخٕر چھُس کیٛاہ۔ أتی آسہِ ہے جان پٲٹھۍ شُرٮ۪ن سۭتۍ آسان گِنٛدان، کتھ کران۔ أتی اوسُس وٕچھان وٕچھان سٲرسٕے بدنس واے یِوان، تۭر کھسان، دٕنن گژھان، اتھن کھۄرن ٹۄنٛگُر سپدان۔ سۄ ٲس وُٹھ تہٕ زٮ۪و برٛٮ۪کہٕ لگان۔ أچھن ٲسِس منڈٕلۍ ہی گژھان، اوٚنٛگجہِ وُٹھنہٕ یِوان تہٕ شِشتٕرٕکۍ پٲٹھۍ ترٛکران۔ دند بیہان تہٕ غش یِوان۔ سُہ چھُنہٕ کانٛہہ ڈاکٹر یس سُنٛد نہٕ تمہِ علاج آسہِ کوٚرمُت۔ نٮ۪صفہٕ کھۄتہٕ زیادٕ تنخواہ اوس مےٚ تٔمۍ سٕنٛدٮ۪ن دواہن پٮ۪ٹھ خرچُن پٮ۪وان۔ قرض فرض تہِ اوسُم کرُن پٮ۪وان۔ کالہٕ پگاہ أکِس بیٚیِس نِش وۄزُم ژھانٛڈُن پٮ۪وان۔ یوٗت جستہٕ خٲز کٔرِتھ تہِ ٲس نہٕ تس کانٛہہ فرق گژھان۔ وٕچھوے تہٕ اِنسان چھُ کنہِ کھۄتہٕ سخ، مانوے تہٕ پوشہٕ کھۄتہٕ ٲویُل۔ مےٚ تہِ اوس اکہِ وقتہٕ پنُن پان شِشتٕروٗ باسان۔ بہٕ اوسُس نہٕ کمن کمن خٲطرس انان، مگر بعضے چھُ اِنسانس تٔمۍ سٕنٛدٮ۪ن جذبن تہٕ خیالن ہُنٛد لحاظ کرُن پٮ۪وان، یُس تس ساروی کھۄتہٕ زیادٕ ٹوٹھ آسہِ۔ ادٕ تِم جذبہٕ پانس وٮ۪ژن یا نہ وٮ۪ژن۔ یہِ ونُن نے مندٕچھ گژھِ، مےٚ ٲس شانتہٕ پننہِ زُوٕ کھۄتہٕ ٹٲٹھ۔ توے اوسُس بہٕ تسٕنٛدۍ سٲری ناز تُلان۔ نتہٕ مےٚ ٲس نہ خبر زِ دٲدِس دگہِ گژھِ علاج واتُن، دوا واتُن۔ ییٚمہِ لولہٕ تہٕ شوقہٕ میٲنۍ آشِنۍ سٲنٛکروز دۄہ فاقہٕ ٲس تھاوان، سِتہٕ ناراین سٕنٛز پوٗزا کران، گُروٗجیَس دیکھنا دِوان، سٲرسٕے محلس پوٗرۍ بٲگران، تمہِ کِنۍ گوٚژھ نہٕ میانہِ زنانہِ کھۄرس کوٚنٛڈ تہِ اژُن۔ تتھ بدلہٕ وُچھُم تس کالہٕ پگاہ یا لینف کۄٹھٮ۪ن پٮ۪ٹھ، نتہٕ چمچہٕ دندن منٛز۔ تِکیازِ تس اوس مٔنٛزۍ مٔنٛزۍ دند بیہنہٕ کِنۍ چمچہٕ سۭتۍ دند تُلِتھ کینٛہہ آپرُن پٮ۪وان۔ أتھۍ حالس منٛز گٔیَس ژور پانٛژھ ؤری۔ مےٚ ٲس یہِ بیٛاتھٕے ترٛٲومٕژ زِ أمِس ہیٚکہِ کانٛہہ علاج سپدِتھ۔ لہذا نہ ٲس سۄ وۄنۍ پانہٕ دواہن لٲر روٗزمٕژ، نہ اوسُس بٕے برٛونٛہِم پٲٹھۍ ڈاکدارن پتہٕ پتہٕ پھیران۔ اکہِ دۄہ چھےٚ دٔلیٖل گژھان، بہٕ چھُس وُنہِ شۄنٛگتھٕے، شانتہٕ آیم شاندس نِش تہٕ دوٚپنم، "تُہۍ لٲگِو ؤلۍ ؤلۍ پلو، دپان بٹہٕ مالنہِ چھُ کُستام درویش آمُت، دپان کرامات چھُ کران۔ گژھو نا، أسۍ تہِ وٕچھو کیٛاہ بنہِ۔" یہِ بوٗزِتھ کھٔژ مےٚ ژکھ، مگر کینٛہہ ووٚنمس نہٕ۔ پانس سۭتۍ کوٚرُم سونٛچ، ہتا پانہٕ، وۄنۍ کۄس کتھ چھےٚ؟ أمۍ سُنٛدُے دِل کیٛازِ پھٕٹراوو؟ مےٚ زن چھُنہٕ یِمن کتھن پٮ۪ٹھ پژھ۔ اگر أمِس یقیٖن چھُ، مےٚ کیٛاہ حرج گژھِ سۭتۍ پکنس؟ مےٚ تہِ لٲگۍ پلو، تمہِ تہِ لٲگۍ پلو، تہٕ أسۍ وٲتۍ دۄشوے بٹہٕ مالِم درویشس نِش۔ امہِ وِزِ آسہٕ ہن 8 بجیمٕژ۔ مےٚ ہی حاجت مند ٲسۍ واریاہ پراران۔ مگر یہِ کرامات کرن وول درویش اوس نہٕ وُنہِ تہِ پننہِ کوٹھرِ منٛز نٮ۪بر نیران۔ اما پوٚز، أمۍ سٕنٛدۍ زٕ ترٛےٚ چیلہٕ ٲسۍ اکہِ کمرٕ اژان، بیٚیہِ کمرٕ نیران۔ حاجت مند ٲسۍ سٲری ژھۄپہٕ کٔرِتھ، مٔنٛزۍ مٔنٛزۍ پانہٕ ؤنۍ سُسُر وُسُر کران، اکھ أکِس کُن وٕچھان، مگر کانٛہہ کتھٕے نہٕ کران۔ پرٛٮ۪تھ کانٛہہ اوس پنُن دود درویشسٕے یوت باوُن یژھان، بیٚیِس اوس نہٕ اتھ منٛز شریٖک کرنہٕ خٲطرٕ تیار۔ گنٹہٕ ڈۄڈ گنٹہٕ گوٚو، مےٚ لٔگۍ یِمے کٔنڈۍ ہی۔ مےٚ کوٚر درویش سٕنٛدِس أکِس چیلس کلہٕ سۭتۍ آلو تہٕ پرٛژھمس، "کیٛاہ سا، کر پٲٹھۍ نیرِ درویش صٲب نٮ۪بر؟" "بس، نیرنس چھِ تیار،" چیلن دیُت دوٗری جواب۔ یتھ نہ ونو کٔجو پیٚٹھۍ ٹھوٗل ترٛاوُن، تِم ٹھوٗل ٲسۍ یِم چیلہٕ ترٛاوان۔ پٔدِس پٮ۪ٹھ نہٕ پوٚد، گرا یور دوا، گرا ہور۔ مےٚ کوٚر بیٚیِس چیلس آلو، چندٕ منٛز کجم رۄپیہِ جورا، تِم تھاوِمس ہلمس منٛز تہٕ ووٚنمس، "کیٛاہ سا درویش صٲب، کر سا نا سمکھن، مےٚ گوٚو نا دفتر ژیر۔" "ادٕ بٔڑِو تُہۍ،" چیلن دیُت اورٕ جواب، "یہِ تۄہہِ ونُن آسہِ، مےٚ ؤنِو، بہٕ واتناوٕ درویش صٲبس شیٚچھ۔ شامنس ییٖتو یپٲرۍ، ادٕ یہِ تِہُنٛد ارشاد آسہِ، تہِ کرٕ بہٕ تُہنٛدٮ۪ن کنن۔" مےٚ کوٚر اتھ پٮ۪ٹھ شانتس سۭتۍ سونٛچ، تمہِ مون۔ تہٕ مےٚ ووٚن چیلس، "واے، کِتھ کٔنۍ چھُس یِوان؟ از تام کیٛاہ کیٛاہ علاج کوٚرُس؟" درویش صٲبنِس چیلس سٲرٕے شیٚچھ بٲوِتھ درٛاس بہٕ دفتر۔ شانتہٕ گٔیہِ گرٕ پنُن واپس۔ پھیٖرۍ پھیٖرۍ کوٚرنم تٲکیٖد زِ شامنس یِنہٕ مٔشِتھ گژھِ۔ دفتر یِونُے أنۍ زِ شیٚچھ۔ شامنس ییٚلہِ بہٕ دفتر پٮ۪ٹھ واپس پھیوٗرُس، نیُک نیُک روٗد اوس پٮ۪وان۔ یوٚتامَتھ بہٕ آنٛگنَس منٛز ووتُس، مےٚ روٗد نہٕ یادٕے مےٚ ما اوس درویش صٲبَس نِش گژھُن۔ آنٛگنَس منٛز وٲتِتھ گٔے مےٚ مٔرژٕ پھیٖرِتھ۔ کَمہِ چمہٕ کھم آیوس بہٕ گرٕ دوران تہٕ دَوان۔ آنٛگنَس تَل وٲتِتھ سۄتییِم قدم، زَن ڈٔلِم کوٹھۍ۔ دوٚپُم، یَتھ روٗدَس اندر کوٚت گژھٕ واپس؟ ہیوٚر کٲنۍ پٮ۪ٹھ کھسہٕ، ہیٚرٕ کرٮ۪م بیٚوٲری۔ أمِس پھٕٹہِ دِل، دَپہِ، یہِ چھُ مسٲوی زانان۔ کینٛہہ توٚگُم نہٕ سونٛچُن۔ قۄدرتُک کرُن، خبر کٔمۍ دِژٕم بشارت۔ آنٛگنٕچ دۄژھ ٲس روٗدٕ سۭتۍ اَوسنہٕ آمٕژ۔ مےٚ پیٚیہِ أکِس ژٕنہِ پھٔلِس پٮ۪ٹھ نظر۔ یہِ اوٚنُم دۄسہِ منٛزٕ کوٗرِتھ، بامبرِ بامبرِ چھوٚلُم نلکس پٮ۪ٹھ، چندٕ منٛز کٔڑٕم رومال تہٕ یہِ ژٕنہِ پھوٚل وولُم أتھۍ رومالہِ۔ کٲنۍ پٮ۪ٹھ وٲتِتھ پرٛژھُم شانتن یِہے کتھ گۄڈٕ، "بٹہٕ مالِم ما ٲسوٕ گٔمٕتۍ؟" "گوٚمُت اوسُس۔" مےٚ دیُتُس وۄدنۍ وۄدنی جواب۔ چارٕ کیٛاہ اوس؟ پتھر دِ بیہنہٕ، ژےٚ کیٛاہ چھُے بخیلن یوٗت ۂٹِس پٮ۪ٹھ ووتمُت؟ کھۄربانہٕ کٔڑِتھ بدلٲوۍ مےٚ دفترٕکۍ پلو، گرٕ پلو لٲگِم۔ رس کھنڈ گٔیہِ، شانتہٕ آیہِ دۄدٕ چاے ہٮ۪تھ۔ از اوس چایہِ واریاہ کرٛمٕج کرنہٕ آمُت۔ بادام زٕ ترٛےٚ ٲسنس ترٛامٕتۍ۔ دوٗری اوس ٲلہٕ مُشُک یِوان۔ چاے چٮ۪تھ کوٚرُس مےٚ آلو۔ مےٚ زِ ؤلِو، تُہنٛدِ خٲطرٕ چھُ درویش صٲبن کینٛہہ تام نویٖد سوٗزمُت۔ مےٚ کٔڑ کوٹھٕ چندٕ منٛز رومال، شانتہٕ بیٖٹھ کمو چشمو مےٚ کُن وٕچھنہِ۔ مےٚ دوٚپُس، یہِ زِ رٔٹِو نویٖد۔ وارٕ وارٕ مٕژرٲو تمہِ رومال۔ اتھ منٛز اوس ژٕنہِ پھوٚل۔ مےٚ ووٚنُس، یہِ دوٚپنو صُبحن ؤتھِتھ دۄہے دۄدٕ پاوِ أکِس منٛز بۄڑناوُن تہٕ دۄدٕ ہن چیٚنۍ۔ شانتن تھٲو کمہِ لولہٕ تہٕ کمہِ شوقہٕ یہِ رومال تِتھے کٔنۍ ؤٹِتھ مٔٹِتھ بٔٹوس منٛز۔ پٲنۍ پانس سۭتۍ کوٚرُم أنٛدری اسنُن۔ کینٛژھا أمۍ سٕنٛدِس سیٚزرس پزرس پٮ۪ٹھ، کینٛژھا پننِس ژھلس پٮ۪ٹھ۔ دوٚیمہِ دۄہ صُبحن اوٚنُن دۄدٕ اَڑٕ سیرا۔ پاو چوونس بہٕ، پاوِ أکِس منٛز بۄڑرووُن ژٕنہِ پھوٚل تہٕ اکی شاہہٕ چوٚن سورُے دۄد۔ یی کران کران گوٚو ہفتہٕ۔ اوٚتامَتھ اوس أمِس ترٛیٚیِمہِ ژوٗرمہِ دۄہ غش یِوان۔ گٕتہٕ گژھان، دَنٛد ٹکران، مگر وۄنۍ ٲسۍ ستھ دۄہ تہِ گٲمٕتۍ۔ دود اوس نہٕ کُنہِ۔ ژٕنہِ پھوٚل ہیوٚتُن وارٕ وارٕ دۄدَس منٛز گلُن۔ رٮ۪تھ تہِ گوٚو، زٕ رٮ۪تھ تہِ گٔے۔ شانتہٕ ہیٚژٕن صحتس منٛز یِنۍ۔ نہ دود کُنہِ، نہ دگ کُنہِ۔ مےٚ ہیوٚتُن پیچہِ تاب سپدُن۔ یہِ کیٛاہ سنا تماشہٕ؟ یہِ کیٛاہ دٔلیٖل؟ دۄسہِ منٛزٕ کوٚڑ مےٚ ژٕنہِ پھوٚل۔ یِہوٚے بنیوو أمۍ سٕنٛدِ خٲطرٕ شفا۔ منٛزٕ چھُس سونٛچان پانس سۭتۍ، مےٚ تہِ ما ہیٚژٕ کراماژے کرنہِ؟ خٲر، خۄشٕے گوس، کِہیٖنۍ ووٚنمَس نہٕ، یوٚتامَتھ تَمہِ ژٕنہِ پھلیُک ٲخری ذرٕ تہِ ختم گوٚو۔ ؤری ڈۄڈ ؤری آسہِ ہا اَتھ کَتھِ گوٚمُت۔ یہِ ٲس سانکرٲژ ہُنٛد دۄہ۔ تِمَن دۄہَن اوسُس بہٕ بیٚیِس دفترَس منٛز کٲم کران۔ بِل بناونس گوٚو کینٛہہ تامَتھ ژیر۔ گۄڈٕنِچہِ سانکرٲژ میوٗل نہٕ اَسہِ تنخواہ۔ مےٚ اوس نہٕ چندس منٛز ڈبل پونٛسہٕ تہِ۔ گرٕ ووتُس دٔیان دٔیان۔ شانتہٕ ٲس اَمہِ وِزِ چوکس اندر سیٖتہٕ دیوس پربیوَن ہاوان۔ گُروٗ جی ین ییٚلہِ پوٗزا مۄکلٲو، شانتن مٔنٛج مےٚ دیکھنایہِ ہٕنٛدِ خٲطرٕ 1 رۄپَے۔ مےٚ دوٚپُس، "مےٚ چھَنہٕ ڈبل پونٛسہٕ، مےٚ نہٕ کھٔنٛڈ ہار چندس۔" "دٔلیٖل؟" سۄ بیٖٹھٕم اورٕ سوال جواب کرنہِ۔ "گُروٗ جی یس ہے دیکھنا دِنۍ چھےٚ، چھُم نہٕ پونٛسہٕ کانٛہہ، وۄنۍ کیٛاہ پھَہہِ کھسا؟" بہٕ لوٚگُس تس ہٕٹہٕ مٕٹس پٮ۪ٹھ ڈانٛٹنہِ۔ دراصل ٲس مےٚ تنخواہ نہ میلنہٕ کِنۍ پھۄشان، اوے بیوٗٹھُس یِہے ژٕکھٕر ہِش کڑنہِ۔ گُروٗ جی ین وُچھ مےٚ بُتھ بوملن تہٕ کھٕش موہد۔ تٔمۍ تھٲے انگوچس منٛز پوٗرِ زٕ ژور گٔنڈِتھ، کھۄربانہٕ لوگُن کھۄرن تہٕ کُس نہٕ ژلہِ۔ شانتس گوٚو یہِ مۄدٕ کھۄتہٕ سخ۔ پزنہٕ پٮ۪ٹھ بیٖٹھ سۄ پانس وۄہ ووڑ کرنہِ۔ تس باسیو زن تہٕ سیٖتہٕ دیو بھگوان پانہٕ ناراض گٔژھِتھ گرٕ منٛزٕ درٛاو۔ مےٚ کھوٚت اتھ کتھِ پٮ۪ٹھ وارے کھٕش۔ مےٚ دوٚپُس دزان دزان، "یہِ گوٚو مژر۔ یِمو کتھو سۭتۍ چھُنہٕ انسانہٕ سُنٛد پرٛالب بدلان۔ یس یہِ حوٲلۍ ہٮ۪تھ آسہِ، تس تہِ بنہِ۔ ناحقہٕ پاحقہٕ چھکھ 5-10 رۄپیہِ ضایع کران۔" سۄ کتہِ مانہِ ہے میون؟ اورٕ بیٖٹھٕم نصیحت کرنہِ۔ دپان چھم، ییٚلہِ أکِس درویش سُنٛد ژٕنہِ پھوٚل دول دگ بٔلراوِ، سیٖتہٕ دیو کیٛاہ ہیٚکہِ نہٕ کٔرِتھ؟ اَتھ کَتھِ پٮ۪ٹھ کھٔژ مےٚ وارَے ژَکھ۔ مےٚ دوٚپُس، "کیٛاہ چھَکھ ووران درویش سُنٛد ژٕنہِ پھوٚل؟ ژٕ چھَکھ وَتہِ ڈٔجمٕژ۔ سُہ دیُتُے مےٚ آنٛگنٕچہِ دۄسہِ منٛزٕ کوٗرِتھ۔ سُہ اوس نہٕ کینٛہہ درویشن دیُتمُت۔" مےٚ پھٔر پٲنۍ پانس زٮ۪و۔ میون اوس یُتُے یوت ونُن، تس گٔیہِ برٛونٛہِم پٲٹھۍ سٲرسٕے پانس دٕنن۔ أچھن گوس کینٛہہ تام وٮ۪کار، دند ہیٚتِن برٛٮ۪کٕنۍ، مےٚ ژٔج کھۄرو تلہٕ میٚژ نیٖرِتھ۔ شُرٮ۪و تُل ماجہِ ہُنٛد حال وُچھِتھ ہُے۔ بہٕ گوس کۄپتہٕ، زٮ۪و برٛچِم، پانس کٔرٕم وۄہوٲر۔ گُلۍ موٗرۍ، ژُمچہِ ہٮ۪ژم پانس تہٕ کھۄرن تہٕ اتھن دِتمس میٖٹھۍ۔ آرٕ ۂتۍ سٕنٛدۍ پٲٹھۍ ووٚنمس، "ژےٚ کیٛاہ رووُے؟ ژےٚ بوٗزتھے پوٚزُے، مےٚ ووٚنمے یہِ اَپُز۔ بہٕ اوسسے ٹھٹھٕ کران۔" سۄ کتھ سنا بوزِ ہے، سۄ ٲس نہٕ یورٕ کِس عالمس۔ ییٚلہِ نہٕ کانٛہہ اتھ وتھ آیم، ننہٕ وورُے دوریوس ڈاکڈرس۔ ییٖتِس کالس بہٕ ڈاکڈر ہٮ۪تھ آس، سورُے محلہٕ اوس میٲنِس گرس منٛز ژٔسِتھ آمُت۔ شانتہٕ ٲس تمہِ برونٛٹھٕے شیہلیمٕژ۔ شُکریہ۔ اگر آپ کو یہ ویڈیو پسند آیا ہو تو براہ کرم لائک، شیئر اور سبسکرائب کرنا نہ بھولیں۔ بہت بہت شکریہ۔